ییٚتٮ۪ن اوٚنمُت تۄہہِ اَکھ قٕصہٕ، یعنی یہِ چھُ ریٖسنٛٹ ریٖسنٛٹٕے، سُہ گوٚو کہِ مطلب اَکھ بٔچی ٲس، أمِس اوس وَنان چھِنہ کھوژُن ہَسا اوس أمِس، أمِس ٲس نہٕ فرق اَتھ گژھان کِہیٖنۍ تہِ، وۄنۍ آیہِ نہٕ أمِس فرق کِہیٖنۍ، دَوا تہِ باقٕے تہِ، تہٕ نِیَکھ أکِس، ووٚنُکھ أسۍ ہَسا چھُ اَصٕل توحیٖد وول ہَسا چھُ سُہ پیٖر صٲب، ہاں نِیَکھ یہِ تٔمِس نِش. یُتھُے یہِ گٔے تٔمِس نِش، مےٚ وَنے اوترٕ سٹوری، یُتھُے یہِ گٔے تٔمِس نِش تہٕ تٔمۍ ووٚنُس ووٚنُس قرآن سُنتَس منٛز چھُ علاج، شِفا چھُ قرآن سُنتَس منٛز، بیٚیہِ نَسا چھُنہٕ کُنی جایہِ شِفا، یہِ کیُتھ یہِ چھُنہ اَصٕل چیٖز. وۄنۍ گٔے کینٛہہ کال، أمِس گٔے اَمے ساتہٕ فرق، یِمَن چھُ اوسمُت سارنٕے بٲے بارنٕے پرٛابلِم، أمِس گٔے اَمے ساتہٕ فرق. وۄنۍ گوٚو کینٛہہ کال، أمۍ سوٗز یِمَن شیچھ، ووٚنُکھ فلٲنۍ اَستانَس پٮ۪ٹھ ہَسا چھِ حٲضری دِنۍ، نِیَن تور. پَتہٕ گوٚو مَسلہٕ، یعنی بہرحال وادٕ آیہِ یِم کَرناونہٕ، کیٛاہ تھانے کَرناونہٕ. پَتہٕ چھُ پیٖر صٲب أمِس فون کَران کینٛہہ ٹایم گٔژھِتھ، وَنان چھُس کہِ اگر ژےٚ روٗحٲنیتَس منٛز کانٛہہ مقام یی تھوٚد مقام دِنہٕ، ژٕ کیٛاہ چھَکھ اَتھ مُتعلِق وَنان؟ سُہ چھِ وَنان، وَنان چھِ مےٚ چھَنہٕ پَیی یہِ روٗحٲنیت کیٛاہ گٔے، مےٚ کَپٲرۍ دِتُکھ یوٗتاہ تھوٚد مقام؟ ووٚنمُت چھُنہ یِتھ پٲٹھۍ مریم علیہ صلاتُ وَسلامَس دِتُکھ، ٹھیٖک چھا، ژےٚ تہِ ہَسا دِموٕے، لیکِن تَتھ خٲطرٕ ہَسا چھِ قۄربٲنی پٮ۪وان دِنۍ. آو سَمٕجھ؟ اللہ تعالیٰ دِیِن نجات. ووٚنمُت چھُنَس مےٚ چھُ روٗحٲنی طور پَر یِوان وَننہٕ کہِ آخرَتَس منٛز چھُے ژےٚ مےٚ سۭتۍ رِشتہٕ، بہٕ ہٮ۪کہٕ نہٕ سُہ بیان کٔرِتھ کِہیٖنۍ، وۄنۍ چھُس بہٕ دُعا کَران کہِ رسول اللہ صلی اللہ علیہ وسلم گوٚژھُے ژےٚ خابَس منٛز یُس، تِم وَنہٕ ہنَے ژےٚ پانَے کہِ ژےٚ کیٛاہ رِشتہٕ چھُے مےٚ سۭتۍ. یعنی یہِ چھُ تھزِ لٮ۪ولہِ پٮ۪ٹھ اَکھ نَفر وَنان کٔمِس، بٔنِمِس، مطلب یُس یہِ ٹیٖچَر چھُنہ آسان کٕلاس منٛز پَرناوان، ٹیٖچَر سٕنٛدۍ سۭتۍ کیٛازِ چھُ اِفٮ۪کٹ زیادٕ پٮ۪وان شُرِس، کیٛازِ چھُنہٕ أمِس سَمجھان کہِ یہِ چھُ تھزِ أکِس لٮ۪ولہِ پٮ۪ٹھ، یہِ نہ وَنہِ نہٕ غلط. یِتھٕے پٲٹھۍ پیٖر صٲب یُتھُے أمِس سَمجھِ، یہِ وَنہِ یہِ وَنہِ مےٚ یہِ چھَنہٕ پَتہ کِہیٖنۍ، یہِ کَتہِ وَنہِ ییٖژاہ. پیٖر صٲب کیٛاہ چھُ، تٔمِس چھُنہٕ أمِس کُن أچھ تہِ تُجمٕژ زانٛہہ، یعنی وٕچھمُتُے چھُنہٕ أمِس کُن، تۄہہِ سَمٕجھ. گوٚو پَتہٕ ووٚننَس، پَتہٕ ووت لاسٹَس حالت کوٚتَن تانۍ، فونَس ووٚننَس ژٕ کَر مےٚ کیٛاہ، یِتھ پٲٹھۍ حظ وَٹسیپَس پٮ۪ٹھ کَر سا ژٕ مےٚ ویٖڈیو کال، ژٕ چھِ سَمٕجھ یِوان، کیٛاہ کَر وَٹسیپَس پٮ۪ٹھ کَر ویٖڈیو کال، لیکِن گۄڈٕ ہَسا کٔرۍزِ اَصٕل پٲٹھۍ پَنُن پان کٔرۍزِ پاک و صاف اَصٕل پٲٹھۍ کٔرۍزِ، اَمہِ پَتہٕ چھُ سُہ ٲس سُہ وَدان تہٕ سۄ بَچٲو اللہ تعالیٰ ہَن اَتھ لاسٹَس ڈیز پٮ۪ٹھ. مطلب یُتھُے کٲنٛسہِ سۭتۍ وۄنۍ یہِ مَسلہٕ گژھِ، اَمہِ پَتہٕ کیٛاہ گژھِ دٔلیٖل، یہِ بہرا کٲنٛسہِ وَننَس؟ تٔمِس ووٚن مےٚ، ووٚنُس ژٕ وَن گَرِکٮ۪ن، سۄ چھِ وَنان وۄنۍ چھِ مےٚ لایَن گَرِکی واپَس، تِم مانَن نہٕ مےٚ کِہیٖنۍ تہِ. اَوا سَمٕجھ؟ گوٚو کُنہِ ساتہٕ چھُ یہِ یِم وجوٗہات تہِ گژھان، أمِس سۭتۍ چھُ یُتھ کانٛہہ معاملہٕ آسان پیش آمُت، یہِ چھِنہٕ ہٮ۪کان ؤنِتھ کِہیٖنۍ، خاص طور پَر سانہِ سوسایٹی منٛز. اَوا سَمٕجھ؟ گوٚو اِسلیے یہِ چھُ بوٚڑ اَکھ مَسلہٕ، یہِ چایلڈٕ ایبیوٗز یا باقٕے یِم مَسایِل آسان چھِ، گوٚو یہِ تہِ چھُ اَکھ اَتھ وجہ آسان.